نحمده ونصلي على رسول الكريم، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. ناظرين كرام، أك بير بيشيس تهندس خدمة اسمت حاضر مطالع قرآن سلسل وار پروگرام هيت يزن سن اسلام تي وي ادر قرآن ایجوکیشن پروگرام کے باہمی تعاون تو اشتراک سید تو برکن پیش سبدان چھو امید سے زی حضرت دستور تھے ہوتی قرآن پاکو کن نسک پانس برانٹ کرن تم پت تھے ہوتی تمام تر توجہ تم نے آیت ہم کن مرکوز یم زیدن بیان سبدن تاکہ یم پروگرام نشے کی زیاد کو زیاد فائدہ حاصل گچھت آت سویت سویتی اگر ونن ولیس غلطی گچھ واقعی آسن واریا غلطی گچھن یا ات سویت سویت یت پروگرام زیاد موثر تو بہتر بناونہ خاطر کیا پن سجیشن پن مشور قیمتی مشور تم خاطر ٹیلی فون نمبرات تہ پہ یہاں بیان ظاہر کر ٹیلی ویژن فریکوینسی پہ تو تم نمبرات پہ ہوں تھی اِسی رابطہ قائم کرت تاکہ یہ پروگرام بن بہتر بہتر یا اگر یت من غلطی خامی نقص آسن تو تم سپدن ست بتدریج دور تہ تو آج سے مطالعہ کران سورہ البقرہ آیت نمبر زٕ ہتھ باہ پہ آیت نمبر زٕ ہتھ پندہ تامت آیت نمبر زٕ ہتھ باہ پہ آیت نمبر زٕ ہتھ پندہ اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اللہ تعالیٰ سندی ناو سوت یس ساروی کھت بوڑ رحم کرن وول تو نہایت مہربان چھ زین للذین کفروا کافرن ہند خاطر خوشنما آمد بناون الحیات دنیا یہ دنیاوی زندگی ویس کھرون تو بیس تم مذاق اڑاوان من الذین آمنوا ایمان والن والذین تقوا یل زن حقیقت یم متقی تو پرہیزگار فاو قہم یوم القیامہ قیامت دہ آن تم یہند کھت تھدین تو بلند درجن پہ واللہ یرزقو من یشاء یل زن اللہ تعالیٰ دنیاوی رزق عطا کران یمس یسان بغیر حساب بے حساب کان الناس امت واحدہ ابتداس مز اس سوری انسانیت کن اکسی طریقس پہ اکسی دینس پہ فبعث الله النبيين بس ام قد سوج الله تعالى وقتا فوقتا نبي انبياء سوج عليهم السلام مبشرين يمدن اس خوش خبري دن ول ومنذرين بي دراون ول وانزل معهم الكتاب بسوز تمن پیغمبرن سر كتاب تي بالحق حق اسمت مبيد حق يت بوزيت ليحكم بين الناس تاك كرن تم لوكن انسان درمیان فصل في مختلف فيه تمن معاملات مز يمن مزن تم باهم اختلاف كران اس و مختلف فيه مر حق چي جي كورن تم يعني انسان اختلاف اتمز الا كود كاس ات متعلق اختلاف الا سواي الذين اوتوه يمن تن كتاب اس امز دين من بعد ما جاءتهم البينات ام پت يل زن تمن واضح روشن دلائل سامس بغيم بينهم یہ اختلاف کو تمو صرف باہمی زد تو حسد کے وجہ فحد الله الذين امنوا بس کر ہمیشہ اللہ تعالیٰ رہنمائی تمن لوکن زن ایمان والے اس لم اختلفوا فيه تمن معاملات من زمان مزن تم باہم اختلاف من پیمت من الحق بیزن حق اس پر مبنی پنی اذنت حکم سویت واللہ یہدی یل زن اللہ تعالیٰ ہدایت بخشان چھ رہنمائی کران چھ من یشا یمس یسان چھ الی صراط مستقیم راہ راست کن یا سیز وجہ کن ام حسب تم اے مومنو کیا چھو تو تچھو سمجھان یا تچھو گمان کران ان تدخل الجنہ کہ ایو تو جنتس داخل کرن ولما یاتکم یل زن تو ایون سہ حالت تاری سبزین مثل الذین خلو من قبلکم یس حالت زن تہہ بروٹ لکن تو امتن پہ تاری سپز مست ہوں باسا و درا تم پہ آئی سختی تو تنگی تو تکالیف و زل ذلو تم آئی ہلو حتہ یقل رسول حالت مس کہ یہ سمجھن وقت رسول تھی ولدین آمن معہو تو تمس ست ایمان والے تم سن ساتھی تھی اللہ تعالیٰ کو رجوع کور متانس اللہ اے پروردگار اللہ تعالیٰ چون مدد کچھ اے متانس اللہ تعالیٰ مدد کچھ الا تم سات آئی تمہن خوشخبری دن ان نصر اللہ قریب پز پہ اللہ تعالیٰ سن مدد قریب اے میانو بندو گابری مہ فکر مہ ہیو اللہ تعالیٰ سن مدد قریب یس الونک اے نبی صلی اللہ علیہ وسلم یم چھ تہ پرسان مازا یون فکون زی کیا کرن یم خرچ یا کمس پہ کرن یم پنن مال خرچ کل تہ فرمایو ما انفقت من خیر یہ کیسا تہ پنن مال مز خرچ کران چھو فلل والدین سو کریو تو خرچ پن والدین پہ ول اقربین بے پن عزیزن قریب رشتہ دارن پہ ول یتامہ ول مساکین بے یتیمن
تو مسکین محتاجن پٹ وبن سبیل تو بی مسافر تو راہ گیرن پٹ و ما تفعل من خیر بی زنیو یہ کیا سات تو نیکی مز بلائی مز تو پانی مال مز خرج کران چیو فا ان اللہ بی علیم پس پیس پر چلت ترستا میں پور علم صدق الله العظيم يوسي من آيات من معنى بيكار بارز يوش آيات نمبر زهات باه بيت آيات نمبر زهات پند هستا مجزو نشاز تلاوت کران چه ایک پھر بيه دي موسي من آيات نس معنى سکن توجه تو ام پت ایس معنى سمج ام ایک مفهوم کیا چه من آيات نهن بسم الله الرحمن الرحيم زينا للذين كفروا خوش نماج آمد بنام تمن لوکن کردی یمزن حقیق منکری چه الحیات الدنیا دنیای زندگی و یسخرون بیش تم ٹھٹ مزاح کران من الذین آمنوا ایمان والن چه تم ٹھٹ مزاح کران والذین تقوا یلن حقیقت چه یم زن تقوا شاد خدا اس کھوچون تہ نیک بند چھ فاوقہم یوم القیامہ قیامت دو آسن تم یہ کھت تھرجن تہ بلند درجن پٹ واللہ یرزقو من یشا یل زن اللہ تعالیٰ دنیاوی رزق عطا کران چھ یمس یسان چھ بغیر حساب بے حساب کان الناس امت واحدہ اوس ابتداس مز سر انسانیت اکسی طریقس پٹ اکسی دینس پٹ تہ کنی جماعت فبعث الله النبيين تام پس ام پت کر اللہ تعالی المبعوث وقتن فوقتن سوستم نبی النبيين نبی انبیاء مبشرین و منذرین یم زن نیک لوکن خوشخبری دین ولیس تو نافرمانن تو گنہگارن انجام بد نش ڈراون ولیس و انزل معهم الكتاب تام پت سوز اللہ تعالی نے کر نازل تمن انبیاء سے کتاب تھی بالحق حق پیغام ہیت ليحكم بين الناس تاكي كارن تم لوكن درميان فصل في مختلف فيه تا تمن كاتن مز يمن منزن تم بهم اختلاف اس مز بيمت اس و مختلف فيه مگر پيون كا ات معاملس مز اختلاف اس مز الا الذين اوتوه سواي تمي يمزن كتاب اس مز اتا كارن من بعد ما جاءتهم بينات ام پت يلزن تمن كن روشن تو واضح دلائل اس عام سے بگيم بينهم يه اختلاف صرف باہمی ضد حسد کس بنیادس پیٹھی فحد اللہ الذین آمنوا بس کر ہمیس اللہ تعالیٰ رہنمائی ایمان والن لم اختلف فیہ من الحق تات مز یات مز تمن اختلاف کیا پیمت حق حق کس بنیادس پیٹھ بی اذن پنی اذن سیت پنی حکم سیت کرنک رہنمائی واللہ یہدی بیش اللہ تعالیٰ رہنمائی کران تی من یشا یمس یسان چھو الہ صراط مستقیم سزوت کن یا راہ راستس کن ام حسبتم ام مومنو کیا تجھوا سمجھان یا گمان کران ان تدخلو جنہ کی ایو تو جنتس میں یہ پند داخل کرن ولما یعتکم مثل الذین خل من قبلکم یلزن ونی تو پیٹ تم حالات تیری سب دین انتن تو ہمون لوکن تو امت پر تیری سب مسد ہم البعصا و درا تمن پیٹ آئی سکتی تنگی تنگ دستی تکلیف بیماری و زلزلو بے آئیتم ہلاونا یا حدست آمد آئیتم تکلیف تی ہلاونا حتی یکول الرسول والذین آمنوا معہو یدنست آمدن وقت تک رسول علیہ السلام تے تی بے تیمن سی تیہن مومن ساہتی ہوتی ہوت اللہ تعالیٰ کو رجوع کریز وانن مطا نصر اللہ کچھ اللہ تعالیٰ سمد یا اللہ جوان مدد کچھ ایسی مصیبت اس مز ہن آمد الا ان نصر الله قريب تم سات ايتي من خوش قبري دين غابريو نا ماني بندو ميون مدد چو بالکل قريب يسالونك اي نبي صلى الله عليه وسلم يم مين بند چو يعني مؤمن مسلمان ساتي چو تو هي پرسان ما دا جون فيكون جي يم كه كارن خرج كمن پر كارن پن مال خرج كل تو فرمايو من ما انفقت من خير يي كه ساتي پن مال مال خرج کران چھو فلل والدین سو کریو تو خرج گوٹ پن والدن پیٹ وال اقربین بے پن قرابت دارن عزیزن رشتہ دارن وال یتاما وال مساکین بے یتیمن مسکین تو محتاجن پیٹ وابن السبیل رہ گیرت مسافرن پیٹ وما تفعل من خیر یزانی تو یہ کیا ساتو رسر کریو یہ کیا تو بلائی تو نیکی کریو فا ان اللہ بہ علیم بس پیس پوچھ اللہ تلا تمک علم تھون بول صدق اللہ العظیم وصدق رسول النبي الكريم تو یہ اس آیات ہم زن اس پوری تو ایم پوائنٹ مس مختصر طور یمن آیات ہندس مفہوم اس کن توجہ گوڈنک سے آیت اس مز یعنی آیت نمبر زہت بحث مز یہ بیان کرنے کہ زین للذین کفروا الحیاۃ الدنیا خوش نما آمس بناون تم لوکن ہند خاطر یہ دنیاوی زندگی یم زن حقیق منکر چھ
یعنی یم زن حقوق منکر کیا گو کافرو کیا گو سو گو حقیقت سے انکار کرن وول ساری کھت بوڑ حقیقت ہمی کائنات اللہ تعالی سن ذات یہ زن خالق تو چھو مالک تو چھو رب تو چھو تو پروردگار چھو بناون وول چھو تو چلاون وول تو چھو مارن وول تو زندگی دین وول تو چھو ہر کن مالک چیز بلا شریک مالک مدبرن چھو بلا وزیر کانس مشیر سن بغیر یہ کائنات چلاون وول یم کائنات زر زر چھ امی حقیقت گواہی دیوان وایو سات حقیقت سے انکار کرے سو چھ خدا اس مان نے یا اگر مانے خدا سمس تو تم سن ذات مانان کہ سو اس تمی بنو یہ مگر تم سن احکم الحاکمین کہ سو حکمران تھی سو چھ رب تھی سو پروردگار تات پر چھ تذب بیا شک یا سو حقیقت سن تسلیم کرن ایم پت چھ انکار کرن کو پت کفرو خدا سنس ات قدرت است انکار کہ سو کیس پن رسول سوزان انسان ہن رہنمائی خاطر ایزن تاریخ اس من ثابت چھ حضرت آدم سن وقت پر محمد عربی صلی اللہ علیہ وسلم تامت یس ات حقیقت است انکار کر سو کفر یا یت پد زندگی بعد موت یز خدا زندگی عطا کران چھ موت است تم سن دی اختیار اس من تم پد مرد دوبارہ زندہ کرم اخرت اس قیامت کی دو سو تم سن اختیار اس من یم زن یمن حقیقت انکار کران چھ تم چھ صرف تمن من تم پتہ نش بنا وول کھان نش چلا وول کھان نش یہ کرو تیچ پانس تام بقول شاعر بابر بہ عش کوش کہ عالم دوبارہ نیس بابر کرو عش لٹاو یہ دنیا زندگی تاز دوبارہ یہ میلی ٹے بھی زندگی دنیا چھ بی بنان وول اس لیے کر لوٹ کر یت من خوش کری زندگی گزارن یہ یت انسان شتر بے مہار بنان یعنی گر یمس لاک میں بغیر گر یپ خوش کرس تپر یہ انسان ست حیوان بنان امس پتہ مجھے پگہ پرسن وول کھانا یل بہ مودس تو مے سر گئی میچ اڑجن اڑجن گو سور تو مارن مرت زندہ گھنے جواب چھ بروٹ کن دین تو مطلب گو یت انسان کیا امس باسان یہ میں حاصل کور چاہے حلال کھوم سہ ٹھیک حرام کھوم تیک پاک کھوم تیک ناپاک نجاست کھوم رشوت ذخیر اندوزی باقین حق کھیت تو امس سوری باسان ٹھیک سہ بلکہ باقین تہ نصیحت آسان کران کشرن ہند پاٹھ کہ تک کیا چھ کران اگر حلالس پہ پکھ تیل کھکن دون وقتن ژوٹ یہ کشر ونان افسوس ات کلامس پہ تو تمن زن یہ ونان تہس عقل پہ تو فہمس پہ افسوس تو اس یہ نصیحت کران یہ تصور کران یہ حقیقت انکار کرنس مترادف کہ یم سات یت انسان اس حقیقت سے انکار کر خدا اس تم سے ذات اس تم سے رب العالمین اس تم سے رسولن تے رسالت اس پہ قیامت کے ظہور سے اس منکر تم سے خطر چھ دنیاوی زندگی خوش نما تمس یہ یت میل جائز ناجائز طریقہ رت پہ غلط پہ پن حق یا بیس حق کھیت قاتل یا بدماش بنت ڈرگ سمگلر ڈرگ کنن وول بنت یا سمگلنگ کرت ثور تو ڈاک زنی کر چاہے سرکار خزانہ لٹاؤن یا لکن ہند خون سرمایہ دار ذریعہ چوسن غرض ہر رنگ کن رنگ تمس سوری یہ خوش نما سہ باقی کم تر نظر کر تمہن بے عقل تمہن ٹھٹ کر مزاق کر دپان وچو یمس یہ دن تمس کی تیت یہ افسوس یہ ونان تو پتہ ستھی ونان بان نش خدا شیران افسوس یمن کتن پہ مو تھو خیال اس کت ون سہ اکثر اوقات دار اسلام خارج گھان یہ زنجو ٹھٹس تو مذاقس من پز نت ون تاز یہ فکون ہند اتفاق کہ کھا اگر زن پہ حقیقت خدا سن آسنس یا نبی اکرم صلی اللہ علیہ وسلم رسالتس یا آخرت انکار کر سہ گو دار اسلام من خارج اس مذاقن ٹھٹن نادانس طور کر تمس حالتش تھی یہ یس مثال کھا سا تلان زن زہر گلاس پوٹیشیم سائنائڈ تمس یہ تلان چوان امس کیا گھر یہ مر اگر زن کھانا بے خبری من ٹھٹس من تب ترا بہ وچھا یت کھ مزہ تمہ پہ تل پوٹیشیم سائنائڈ یہ زن اردوس من یا قشرس من زہر حلحل قشر پہ من زہر حلال سہ زن تل گندان گندان زہر حلال دپ بہ وچھا ات کھ مزہ تمس کیا گھر سہ بچہ سہ مر نا سہ زن ون پہ سر ہے نا مے اس خیال مے اس خیال گندان گندان بہ وچھا یہ کت گو تو مطلب زنت منت زہر چیتن یا نادانس طور ٹھٹ کران کران یا گندان گندان تمس مر تمس انجام ہلاکت تیتھے پہ پزن نا خاص کر کینسن کتن عرض مثلاً عام طور استعمال کر کافران مشرکان ملحدان کت کہ یمس یہ دن تمس کیا دی تت تیل ون تو تمہن صحابہ کبارن تمہن اولین متعلق کیا خیال یم زن یا دنیا صرف پسمانہ زندگی گزارن ولس نوز بلّہ من ذالک کیا تم دینا اللہ تعالیٰ تک کہین یہ کت کت ونان تمہن امبین ہند حال یم زن چیرن آئے یم زن شراکو سی ٹکر نوز بلّہ من ذالک کرنا آئے یم زن لیترو سی چیرن آئے یمن کھانا ٹھکانے اس یمن کھا سی اس بچاون وول اللہ تعالیٰ سوائے
من تتون جيت التايتي دي هكنا نعوذ بالله من ذلك أشبازن يت ألفاظ استعمال كنين شو دين إسلام اس إنكار اس مترادف يشو كافران مشرقان تم ملحدان أقايد إظهار جنش كراج أم قسم جكات يا يتب خاص کر چيز منان باننش خدا شيران گو باننی شیرن مطلب گو تیلی اس فیراؤن اس خدایان شیرن کرور دیتی موسیٰ علیہ السلام سوسی کہین تیلی شا باننی فیراؤن سوسا بوید بانت نوز بلا موسیٰ علیہ السلام سوسن ابو جہل تو ابو لحب سوس دولتک امبار ابو بکر صدیق تو عمر فاروق یا حضرت علیہ سوسن شامز بات آسان کھانا کھتر تیلی اسا ہم نے بانت نوز بلا من دالی گیمن اس بانے کہین یا ام پت ام قسمک الفاظ یا خاص کرت اخ چیز کر بہ عرض خاص کرت اس پہ یہ چیز سے احتیاط کرن یم استعمال لفظ کرن نش کن ساتھ اس ونن تھٹس من مذاق اس میں دانس طور ہتو تو چوسک ونن مس جنت جہنم طور کو سا وچت یہ زنج ات کٹ متعلق زنج خاص کرت یس یہ لفظ استعمال کر طور کو سا وچت سو سبت ام سا دائر اسلام مس خارج اگر سو سب تمس چھ اسلام مس داخل کر گسن خاطر نو کلمہ پڑھن نچس مرتد سہ سپد خارج دین تاز ام کور سرس انکار وچو کت تم ون تور کسا وچت گڈنت کور تم رسول اکرم صلی اللہ علیہ وسلم سے انکار تم آئی نور وچت اس یقین تمان معراج کن واقعات مز باقی اوقات پہ ہوم نا اللہ تعالیٰ تمس جنت تہنمک نظار تہ گو ام یم سات تور کسا وچت ام کمس کور انکار نبی اکرم صلی اللہ علیہ وسلم امانت داری تو دیانت داری تو پذرس کور انکار ام کور نا خدا انکار تاز خدا نا تت کیا ام کور نا قرآن انکار اس جنت تو جہنمک تذکرہ برت ام کور آخرت انکار تک تک ونانی تور کسا وچت ون کیا رود بقایا یت پہ آنکار رود تو غرض یہ ون یہ زوی نل لیتی نے کفر الحیات دنیا یتنی منکرین حقن خاطر یہ دنیاوی زندگی خوش نما آمت بنانا تاز یل تم تمیز اس پزس افزک حلال حرام جائز ناجائز تمہن باسان یہ کرو تو ٹھیک و یس کرو نا من لیتی نے آمن ام پہ تم مومن ٹھٹ تو مزاق کر وچھو کامن گو پکان خدا سے منگا ات کیا حاصل دیانت داری سان پکان دون وقت پہ ٹھوٹ گس وچ فلان شخص چانہ خود چوراتبس من بون چھ بوڑ افسر ڈی سی تو کمشنر مکان شرپ گس وچن ماتر سن ماتر تم بنائے ٹور بنگل تو ام پہ ٹھٹ تو مزاق کران گس لتی نمن ولتی نہ تکاؤ ان ون ولتی نہ تکاؤ فوقم یمل قیامہ مگر یم زن متقد پرہزگار یہ درج آن قیامت دہ بلند تھت تمہ سات آم ٹھٹ تو مزاق کران ول اش اش کران تو ڈیکس سنج دن ول تو واویلا کران کال تہ آک بتس ذلت رسوئی تو پشمنی آک تاز ولدی نہ تکاؤ فاقم یمل قیامہ یم زن متقد پرہزگار تمے آمت دہ قیامت من تھدین تو بلند درجن من ولہ یارکم یشا ون دنیا رزق سہ اللہ تعالیٰ عطا کران بغیر حساب بے حساب تر مز ایمان تو کفرک حساب کی تہ بم ایمان ولس یوت قفرس دم ات آیت سدقسمت سان بدل مطلب اس دکان پہ لکھان زین خطر ولہ یارکم یشا بغیر حساب امی مطلب گو خدا دان ٹھکان یہ خوش کر دن اللہ ٹپ دارت تہ مقصد مقصد یہ آیت کس کانٹیکسس من وچن کہ اگر قافر تو مشرق منکر تو نافرمان دولتس من ڈوبے مت مومن تنگ دستی تو اس لیے تم سے ٹھٹ کران مومن یمن پہ سمجھن کہ اللہ تعالیٰ اس رزق دان سہ ایمان تو کفرک حساب بغیر دان سہ وچان گوڑا مومن کس تمس دم بہ رزق اس قافرس تمس دم کہین تیلے حضرت ابراہیم علیہ السلام تو دعا کرو سہ پور نا سورہ البقرس مز اے میانہ رب ث کر تو مومن یوت دت رزق تو اللہ تعالیٰ فرمس نہ رزق دنیاوی رزقک تعلق سہ دم بہ مومن تہ انکار کر والن تہ مگر مومن خطر آخرتس من حصہ قافرن تو مشرقن ہند خطر اس تک ذلت پسوائی تمہ پہ اخ بڑ حقیقت بیان کرنے کان ناس امت واحدہ سر انسانیت ابتدا من اکسی طریقس اکسی دینس پہ یعنی یہ موجود فلسفن خلاف یم تم موجود فلسفہ ڈاروینین ایولیوشن یا تم پہ باقی زن آرکیولاجکل تو اینتھروپالوجیکل سٹڈیز پہ اخ مفروض پہ مبنی اخ فلسفن امبارہ اس خیال کورمت تم ون تم ون مذہب پتہ کت پہ آو مذہب آغاز گو دنیا من شرکت کفر شرکت ستی وار وار گو ایوالو تو آخرس پہ ووت توحیدس پہ ابراہیم علیہ السلام سن ذریعہ ام پہ ووت توحید مکمل محمد صلی اللہ علیہ وسلم ذریعہ قرآن صبح ون تہ
بلکہ انسانیتک یہ گژھہِ زانن واریاہ مسلمان ٲسِتھ چھِ امہِ قٕسمُک عقیدٕ تھاوان امہِ قٕسمُک عقیدٕ تھاوان ییٚلہِ زن تِم چھِنہٕ سمجھٲنی یہِ کتھ زِ اللہ تعالیٰ فرما کانہ ناسہٕ اُمتم واحدہ ابتداہس منٛز ٲسۍ سٲری انسان أکسٕے طٔریٖقس پٮ۪ٹھ اسہِ چھُنا ایمان أسۍ کِتھ پٲٹھۍ مانو کہِ تِم چھِ ونان انسان اوس گۄڈٕنٮ۪تھ گۄپھن منٛز بسان تمہِ پتہٕ اوس مطلب بُنیُل یِوان کُنہِ ساتہٕ آو بُنیُل کُنہِ ساتہٕ پیٚیہِ آبہٕ ترٛٹھ کُنہِ ساتہٕ لوٚگ نار ہیوٗ کُنہِ ساتہٕ گوٚو بدل ناکٲنی آفت آیہِ تہٕ أمِس ہیوٚتُن یَتھ گۄپھِ منٛز وٲلِس اِنسانَس ہیوٚتُن خوف ہیوٗ تٲری گژھُن أمۍ سوٗز ذرا کُس تامَتھ چھُ أمۍ ہیوٚت ژھانٛڈُن کُس تام خۄدا شاہ کِنہٕ کینٛہہ چھُنہٕ اَمہِ پَتہٕ گوٚو شِرکہٕ سۭتی شِرکٕکۍ اَثرات ہیٚتِن پیٚنۍ وارٕ وارٕ گوٚو یہِ اِوالو واریاہَن خۄدا ہِنٛدۍ تصوُر تَمہِ پَتہٕ گوٚو سُہ ووت أکِس خۄداے سٕنٛز تصوُرَس پٮ۪ٹھ تہِ چھَنہٕ حقیٖقت زٲنِو قۄران شریٖف وۄنۍ وَنان حقیٖقت چھُ دُنیاہَس منٛز سَپدٕ اِبتِدا شِرکہٕ سۭتۍ کُفرٕ سۭتۍ کِنہٕ توحیٖد کہِ پیغام سۭتۍ اَسہِ چھُنا ایمان یَتھ کَتھِ پٮ۪ٹھ اگر أکِس سیٚکَنڈَس أسۍ سونٛچو ییٚمہِ ساتہٕ اللہ تعالیٰ ہَن زٔمیٖن بَنوو اَمہِ پَتہٕ زٔمیٖنَس منٛز تَمام چیٖز پٲدٕ کٔرِنۍ اَمہِ پَتہٕ أکِس خاص وقتَس پٮ۪ٹھ بَنووُن اَکھ اِنسان آدَم اَمہِ پَتہٕ سُے آدَم تہٕ ہوا سوٗزُن یَتھ زٔمیٖنہِ پٮ۪ٹھ تِم کیٛاہ ٲسۍ تِم ٲسۍ نا نوزبِلا مُشرِک تِہنٛدِ سۭتۍ سَپدٕ شِرکُک آغاز تِم ٲسۍ نا أکِس خۄداے سٕنٛز بنٛدگی کَرَن وٲلۍ آدَم علیہ السلام اوس نا گۄڈنیُک اِنسان گۄڈنیُک مُسلمان یعنی اللہ تعالیٰ سُنٛد فرمان بردار بنٛدٕ نمبر ترٛےٚ تہٕ اَمہِ پَتہٕ اوس سُہ گۄڈنیُک پیغمبر تہٕ رسوٗل تہِ تِکیٛازِ تٔمۍ سٕنٛدِ ذٔریعہٕ ووت تٔمۍ سٕنٛدٮ۪ن اولادَن پیغام اِسلیے کایِنات زٔمیٖن ہُنٛد اِنسٲنیتُک آغاز سَپُد توحیٖدٕ پٮ۪ٹھ أکِس خۄداے سٕنٛز بنٛدگی پٮ۪ٹھ اَکی دیٖنہٕ پٮ۪ٹھ اَکی طٔریٖقہٕ پٮ۪ٹھ قۄران شریٖفَن وَنہِ یِہوٚے کِتھ کَنَن نا سُہ اُمَت واحد ہے سٲری اِنسان ٲسۍ أکسٕے طٔریٖقَس پٮ۪ٹھ أکسٕے دیٖنَس پٮ۪ٹھ اَمہِ پَتہٕ کیٛاہ سَپُد یہِ تَمہِ پَتہٕ تَتھ خلا منٛز درمیانَس منٛز پانَے پوٗرٕ کَرُن پَتہٕ چھِ اللہ تعالیٰ فون فباس اللہ نبیٖن وَشریٖن وَمُن زٔریٖن تَمہِ پَتہٕ سوٗز اللہ تعالیٰ ہَن نبی یِم زَن خوشخبری دِنہٕ وٲلۍ تہِ ٲسۍ تہٕ ڈَراوَن وٲلۍ تہِ ٲسۍ یعنی تَو مطلب گوٚو اِبتِدَس منٛز ٲسۍ سٲری اِنسان أکسٕے طٔریٖقَس منٛز پَتہٕ ییٚلہِ اِنسان پھٔہلان گٔے اِنسٲنی آبٲدی پھٔہلے تَمہِ پَتہٕ ہیٚتِن توحیٖد بَجاے أکِس خۄداے سٕنٛزِ بنٛدگی بَجاے حضرت آدم علیہ السلام سٕنٛز تعلیٖم بَجاے ہیٚتِن ہیوٚت شیطانَن تہِ پَنٕنۍ کارَسٲری چَلاوٕنۍ ہیٚتِن واریاہ اِنسان کٔرۍ شیطانَن اِبلیٖسَن گُمراہ تہِ ییٚلہِ گُمرٲہی ہیٚژٕن بَڑٕنۍ شِرک کُفُر تہٕ اِلحاد ہیوٚتُن پھٔہلُن اللہ تعالیٰ ہَن سوٗزِ پَتہٕ وقتَن فوقتَن رسوٗل منٛز حضرت نوح حضرت اِبراہیٖم اِسماعیٖل اِسحاق یعقوٗب یوٗسُف موٗسیٰ داوٗد سُلیمان ایوٗب علیہم السلام پَتہٕ حضرت عیسیٰ علیہ السلام تہٕ ٲخرَس پٮ۪ٹھ حضرت محمد عربی صلی اللہ علیہ وسلم یِم ٲسۍ نیک اِنسانَن خوشخبری دِنہٕ وٲلۍ تہٕ بُرٕ اِنسانَن اَنجامہِ پَتہٕ نِش ڈَراوَن وٲلۍ یعنی اِبتِدَس منٛز ٲسۍ سٲری اِنسان أکسٕے طٔریٖقَس پٮ۪ٹھ پَتہٕ ییٚمہِ ساتہٕ اِنسان ہیٚتِن پھٔہلٕنۍ تہٕ اِبلیٖسَن تہِ ہیوٚت پَنُن ایجَنڈا چَلاوُن لُکھ ہیٚتِن اِنسان ہیٚتِن کُفرَس یا شِرکَس منٛز مُبتلا گژھٕنۍ اَمہِ پَتہٕ فباس اللہ نبی یِن تَمہِ پَتہٕ کٔرۍ اللہ تعالیٰ مبعوٗس نبی اَمبیا سوٗزِن یِم زَن اِنسانَن نِشاندِہی کَرَن وٲلۍ ٲسۍ تِم ٲسۍ مُبشریٖن یِم تِہنٛدِس کَتھِ پٮ۪ٹھ ایٖمان اَنہَن أکِس خۄداے سٕنٛز بنٛدگی کَرہَن تِمَن ٲسۍ تِم رٕتۍ اَنجامٕچ خوشخبری دِوان وَمُن مُنظریٖنہٕ یِم زَن بدکار گۄناہگار چھِ مُشرِق ٲسۍ تِمَن ٲسۍ اَنجامہِ بَتہٕ جہنَم نِش ڈَراوَن وٲلۍ وَ انزلا ما احم الکِتاب تَمہِ پَتہٕ سوٗز اللہ تعالیٰ ہَن یِمنٕے پیغمبرَن سۭتۍ کِتاب یعنی وقتَن فوقتَن سوزَن کِتاب مُختلِف یعنی تورات زبوٗر اِنجیٖل تہٕ حضرت اِبراہیٖم سُنٛد صحیفہٕ تہٕ بیٚیہِ مُختلِف کِتاب سوزَن اِنسان ہٕنٛدِ رہنمٲیی خٲطرٕ بِلحق حقُک پیغام ہٮ۪تھ لیکھ کُم بَنہِ ناس تاکہِ کَرَن تِم لُکَن درمیان فٲصلہٕ فی مختلف فی یِمَن منٛز تِم بہم اِختِلاف کَران ٲسۍ یعنی یِمنٕے رسوٗلَن یِمنٕے نبِیَن تِہِنٛدِ کِتابَن ہِنٛدِ ذٔریعہِ سَپُد لُکَن درمیان فٲصلہٕ یِمَن منٛز کَتھَن منٛز تِم اِختِلاف کَران ٲسۍ مگر آو وَنہٕ وَ مختلف فی اِل لدیٖنہ اوٗتُہ اِختِلاف کوٚر نہٕ کٲنٛسہِ کانٛہہ وَنے نہ اِختِلاف کوٚر اَسہِ اَمہِ موٗجوٗب اَسہِ نِش اوس نہٕ حق ووتمُتُے نہ اِختِلاف کوٚر نہٕ کٲنٛسہِ سِوایہِ تِموٕے یِمَن نِش کِتابَس وٲژمٕژ نبی تہِ ٲسۍ آمٕتۍ مگر مِم بادِ ما جا اَتھمَل بَگیٖنات اَمہِ پَتہٕ ییٚلہِ نہٕ تِمَن نِش واضحت روشَن دَلایل آسہٕ آمژٕ تَمہِ پَتہٕ کوٚر تِمو اِختِلاف کیٛازِ کوٚرُکھ بَگیَم بَینا ہُم بہمی ضِد تہٕ حسدٕ کہِ وجہ تکبر تہٕ گٔمنٛڈ کہِ وجہ فہد اللہ الدیٖن آمنو بَس اللہ تعالیٰ ہَن کٔر ہمیشہ رحمنٲمی ایٖمان والٮ۪ن یعنی یِم زَن یہِ اَتھ شِرکہٕ کِس کُفرٕ کِس تہٕ اِلحاد کِس اَنہِ گٔٹِس منٛز تہِ یِمو زَن خۄداے سٕنٛزٕے رَز رٔٹ تہٕ وقتہٕ کِس نبی علیہ السلامَس پَتہٕ پَتہٕ پٔکۍ اللہ تعالیٰ ہَن کٔر تِمنٕے رہنمٲیی لِمکھ تلفو فِہِ مِن الحق تَتھ منٛز یَتھ منٛز اِختِلاف پیوٚمُت اوس تَتھ منٛز کٔرنَکھ رہنمٲیی تہٕ ہٲونَکھ سٕژ وَتھ جنتٕچ وَتھ کۄس چھِ بہِ اِزنہِ پنٛنہِ اِزنہٕ سۭتۍ وَللہ یہدی من یشاء ییٚلہِ زَن اللہ تعالیٰ رہنمٲیی کَران چھُ ییٚمِس یَژھان چھُ کٔمِس چھُ یَژھان وَللہ یہدی من یشاء اللہ تعالیٰ چھُ رہنمٲیی کَران من یشاء ییٚمِس یَژھان چھُ یہِ تہِ گژھِ کانٹیکٹَس منٛز سیاق سباقَس منٛز زانُن سوال چھُ کٔمِس چھُ یَژھان اللہ تعالیٰ چھُ یَژھان تٔمۍ سٕے رہنمٲیی کَرُن
يوزن پان اس يسان مي گزرا نمو ميلن يوز پان ابليسيت تاغوتيت شيطانيت ت نفسني خاشاتن لات ديت خدا ته خدا اسنس وقت کس رسول عليه السلام مثبت پت پکن والله سي والله يهدي من يشاء الى صراط مستقيم يوزن الله تعالى رحمه يكران يمس يسان شو كيف كنت كن راه راسس كن سيزي وات كن ام پت ايت نمبر ذات صدا مسلمانن كن انداز كن مخاطب اول چه صحابه كبار يعني تم كم مشقت خاطر مهنت خاطر تبي مشكلات خاطر اي تم تيار كارن تم ما من ام حسبتم ان تدخلوا الجنه تو شو غمان كرا اي مؤمن جو تو يج جانت اسم داخل كارن والله ما ياتكم مصر الذين خلوا من قبلكم يلزم من طيب سهاله تاري سب سبزنا يس طيب برور لو كنت امه بر تاري سبز مسطهم الباسا ودرا وزلزلوا تمن بتاي سكتي تنجي تكليف انبار وزلزلوا تما هلاونا حتى يقول الرسول والذين آمنوا معه يا حالت سبز وقتك رسول تمسيت مؤمن ساتيو هت كراكزن استرابسن يا الله مدى نسو الله كتشو الله ترسل مدد تمساد آو الله ترسل وحي وقتك اس نبي اسمير الا ان نسو الله قريب غابر ما الله ترسل مدد چو قريب بوش مش منو تي مشرع مد كيان تي يعني آتمزا وان يزن ونان چه يزن جنت ايمان چو وات چه سو چه کانٹوں کا تاج پھولوں کی سیج چھن جنت جہنم اس کن پاکن خطر اس وات چھے سوچ پوش بریت خوش نما جہنم اچھ وات جنت اچھ وات چھے کس وات سوچ کانٹن یہ آدم لوکٹ مثال جنت گئی عبدی کامی بھی کیا کو جنت جنت باغ ہمیشہ اتمز روزن کرور بجن ورین یہ گئی ہمیشہ خطر ساری خود بڑھ تس کامی بھی جہنم کو ساری خود بڑھ ناکمی تو رسوئی تو زلت پشے مانی آتمان بھی لوکٹ مثال یمس فیل آس گھن امتحان طالب علم سن مثال دم تمس ناکام گھن تمس کس محنت کر فیل کر گھن خطر سے کر فیل کر گھن خطر چھ کی کر یہ خوش کر تس کر دربدری تہ آوارگی تہ پریشانی تہ کھلڑ بوزی تہ فتن پروری تہ سینما بینی تہ وقت برباد کر تہ یار برادری تہ روپیہ برباد کر تباہی تیز امس ناکام گھن امس ناکام گھن فیل گھن خطر چھ کی کر محنت کمس ات برعکس دم یسان پاس گھن تمس تمس محنت کران تمس بس اوقات راتس ہوشیار روزن تمس جائز زن انٹرٹینمنٹ تم ترک کرنے تمس در بدری تر آوارگی تر توجہ کر مطلب یار برادری محدود کرن تک تمس نا کامیاب گھن گو کامیابی خطر محنت ناکمی خطر محنت کہین تو ساروی کھت بڑ تھز کامیابی جنت یوتا امتحان تھود آس تیت محنت زیادہ یم سات کان طالب علم دہمی جماعت واتان چھ تمس مول موج ونان ونہ چلی نی او دوستا مت سک سکول سوز امتحان دیو مچ چھ میٹرک دن مچ چھ کمپٹیشن گو دہمی جماعت سم تہ گژھ بورڈ امتحان چھ تمس زیادہ محنت کرن تہ چھ نیمت اوٹھ مہ خطر واریا محنت یہ طالب علم سات بہمی جماعت واتان چھ تم یہ محنت چھ زیادہ سخت ون امتحان زیادہ سخت تمس یہ ون ون چلی نہ دہمی جماعت انت فرسٹ ڈویژن ون چھ 60% یا 70% نمبر ون چھ کمپٹیشن ون چھ گھن میڈیکل کالج انجینئرنگ کالج ایم بی اے یا باقی بی بی اے ڈگری حاصل کرنے خطر گو امتحان یوتا بڑھو تیوتا یوتا کامیابی تھز منزل حاصل کرن تیتا مشقت تہ محنت تہ یم سات یہ شخص پہ میڈیکل کالج من داخل سپد امس ون ون چل بہم جب موسم یہ اینٹرنس ٹیسٹ چل وچن گاش زالن رات شب بیداری کرن ٹھیک ڈاکٹر بن یہ دن کھانا کمپٹیٹو ایگزامنیشن خطر پریپیئر کر بی اے پہ ایم اے ایم ایس سی پہ تمس ون وچ کمپٹیشن زبردست تی گھے بن ساری کھت بوڑ افسر کمشنر ث بن سپر سکیل آفیسر گو یوتا پہ یم سات کھانا یو ایس ایم ایل ای پاس کرن تمس امیرکہ گھن انگلینڈ تمس ون ون چلی نا ون آئی ایس یا آئی پی ایس کہ سہ مقابل کیرلا کس یا مدراس کس ست ون ٹھیک آسٹریلیا تو انگلینڈ کس امیرکہ کس تو افریقہ کس ست مقابل یعنی یوتا منزل تو مقام تو کامیابی تھود آس تیوت آپ کمپٹیشن تہ زیادہ تیس محنت تیادہ ساروی دس مے لوکٹ مثال نت حقیقی آخرت تو جنت مثال کت ہوں بیان کرس بہت پن ناظرین یت من طالب علم تہ جوان آم تصور دن خاطر ساروی کھت بڑ تھز ابدیت ہمیشہ کامیابی گئی جنت یوتا یہ ساروی کھت بوڑ امتحان اس لیے ات محنت ساروی کھت زیادہ یت آیتس مز یہ بیان کرنا کہ ام حسب تم ان تدخل جنت کیا تھی سمجھان اسی جنت دن کامیابی دن ولہ ما یاتکم مثل الذین خلوا من قبلکم یل زن تہ پہ سہ حالت ون تاری سپدن اس تہ برونٹ لکن پہ
يمكن جانت سبويت يمكن خدا جانت سبات ہے وات نہ مستم الباسا ودرا وزلزلو گتی مائی تم پر سختی کرن پریشانی تراون تنگی تو تنگ دستی تکلیف مسلط کرن وزلزلو تم مائی خلان تو تا عذاب تو تکلیف گو تم تے گتی منو سن جنت جن سو حالت گئے خطا یقول الرسول والذین آمنوا معه متى نصر الله زي وقت کو رسول علیہ السلام تو تم سن مومن ساتھ تو من اللہ رسول مدد کرتی اللہ تعالیٰ فرمو گابری ما الا ان نصر الله قریب روز مطمئن میون مدد قریب ام پت آخری آیت جن سات پند آیت چھ یس الونا کا مادا یون فکون یم اے نبی صلی اللہ علیہ وسلم یم چھ تو پرسان ان تہن مومن ساتھ چھ پرسان اسے خرچ کرو کمس پٹ کرو خرچ پن مال یعنی اس نے ادنس کے زانن ادنس چھ مراد زکات کیت سو چھ اوبلیگیٹری یعنی فرض یہ صدقات خیرات یا زکات علا پن مال پرت کو زیادہ سے خرچ کر زکات کہتے یہ مازا یون فکون دیم چھوانے کمیس پر کرو خرچ کیا کرو خرچ کول اے رسول صلی اللہ علیہ وسلم تو فرمائی من ما انفقت من خیر یہ کیا سا تو پانی مال مس خرچ کرے فلی والدین سکری پانی والدین پیٹ وال اقربین قراب بدن نزدیک رشتان بوائی بین پتر پفتر مام تر ماسر مام بینتر تو باب تو باقی امی قسم شروع کرو ات ول یتاما ول مساکین یتیمن لاچار مسکین محتاج بے بسن بے قسن وبن سبیل راہ گرن تو مسافرن ات دھر متن محتاج پر کرو یعنی وچھو کسنری اصول امی وضاحت پات کن سب دمس یزر انگریز پٹ اس ونا چیریٹی بگنز ایٹ ہوم اس بس انگریز مکول یزر انگلینڈ پٹ آمت یہ شاید کم تو امریکہ ایک سائنٹسٹ ون مت امریکہ ایک سائنٹسٹ اس ونی زانے کیا تم اس ونی وحشی تم ریڈ انڈین تم گفن تو گارن مز بسان تم خون خار درند تم سات ون تہذ یا ڈسکوری دریافت اس امریکہ گومت یہ تاریخ بدقسمتی سن ژودہ شیت دنمتس من گو کولمبس گئی غلطی تمس ہندوستان تمس گو جہاز ڈولس سہ ووت امریکہ تو اس ذلت سوار سے پتمن ہت بدین وری پہ یہ ذلت آس اللہ تعالیٰ سوز درسن یہ منشا الہی تو یہ چیریٹی بگز ایٹ ہوم یا باقی چیز انگلینڈ امریکہ پہ آمت یم سنری اصول رسول اکرم صلی اللہ علیہ وسلم دنیا دتمت وچو کت پہ وچو تم مال خرچ کرن چیریٹی کت پہ کر بگن ایٹ ایٹ ہوم یہ ثق پان کرور پتہ تو چون بوائے آس زکات رٹان ہتنس تیت واقعات ہت بد بس مشاہدہ کر تہس مشاہدہ مس بہ وات پن رشتہ دار تم مطلب گو ممکن مے رشتہ دار تہ نش ات درت واتن ات درت ثور چھپ تھی پن والدین پترن مامن تو قریب واتان تم آن مے نش زکات یا صدقات رٹنے خطر یہ کتھا بے عزتی یہ کتھا بے غیرتی قرآن شریفن کت حل دت یس الونا کا مادہ یون فکون اے رسول صلی اللہ علیہ وسلم یم چھو تو پرسان کیا کرو خرچ کمس پہ تو کت پہ کرو خرچ کل فرمائک تو سنہری اصول ژودہ شیت ؤری برونٹھ مان فکت یہ کیا سا تھی پنہ مال مز خرچ فلیل والدین ابتدا کرو والدین تمہیں تہد رچھن وول تو رحبر والدین پہ یتیمن پہ مسکینن محتاجن لاچارن بے بسن بے قسن پہ ستھی زنو وما تفعل من خیر وضاحت ہیک سپدت وقت کی تنگی سب مگر مجھے یقین تھی آس تصور مل جو سائنٹفک اک ایولیوشنری پروسیس ارتقائی عمل دنیا مز بے روزگاری تو فاقہ کشی تو تم پہ تنگ دستی ختم کرنک اک صالح معاشرے کس تعمیرس مز یم سنہری اصول کت میں کر اللہ تعالیٰ رسول اکرم صلی اللہ علیہ وسلم ذریعہ مرتب کہ وما تفعل من خیر یہ کیسا تھی پنہ مال مز بھلائی نیک یا رچ رہ کران چھو فإن اللہ بہ علیم بس زان پز پہ اللہ تعالیٰ تہ زانان تمہیں مطابق دیو سہ تھی پور پور اجر صدق اللہ العظیم و صدق رسول النبی الکریم والحمد للہ رب العالمین.